من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، کٔڑِو پنٕنۍ کِتاب، صفحہ نمبر 38، سبقس چھُ ناو چاروٲے۔ یعنی چاروٲے گٔے واریاہ، یِم گاسہٕ کھٮ۪وان چھِ۔ تہٕ گۄڈٕنیُک چھُ اَتھ کینٛہہ لفظ، أسۍ پَرو یِم گۄڈٕنیتھ، یِم لفظ پَرو أسۍ، تُہۍ تھٲیِو یاد۔ گۄڈٕنیُک لفظ چھُ چاروایَن منٛز داند۔ داند چھُو تۄہہِ وٕچھمُت، داند چھُ پرٛٮ۪تھ کٲنٛسہِ ہٕنٛدِ گرِ آسان۔ یعنی داند چھُ، أمِس چھِ زٔمیٖن واینٕچ کٲم تہِ ہٮ۪وان۔ یِتھَے پٲٹھۍ چھُ بیٛاکھ لفظ گُر۔ گُر چھُ وٕچھمُت تۄہہِ، گُر چھُ ٹانٛگَس لَمان۔ یِتھَے پٲٹھۍ چھُ بیٛاکھ لفظ ووٚژھ۔ ووٚژھ چھُ گایہِ ہُنٛد بَچہٕ آسان۔ بیٛاکھ لفظ چھُ ٹانٛگہٕ۔ ٹانٛگہٕ آسیو تۄہہِ وٕچھمُت، ٹانٛگہٕ چھِ سوارِ ساران۔ اسلم چھُ اکھ لڑکہٕ اکھ، یہِ چھُ وَنان، گُر کیٛاہ چھُ کران؟ یعنی اسلم چھُ وَنان، گُر کیٛاہ چھُ کران؟ أمِس چھُ اَتھ جواب دِوان اکرم، بیٛاکھ لڑکہٕ اکھ۔ اکرم چھُ وَنان أمِس جواب، گُر چھُ ٹانٛگَس لَمان۔ یعنی اسلم چھُ وَنان، گُر کیٛاہ چھُ کران؟ گُر کیٛاہ چھُ کران؟ تہٕ اکرم چھُ أمِس جواب دِوان، یہِ لڑکہٕ چھُ أمِس، یَس ناو آسان چھُ اکرم، یہِ دِوان أمِس جواب اسلمس، گُر چھُ ٹانٛگَس لَمان، یعنی ٹانٛگَس لَمان۔ ٹھیٖک۔ تہٕ بیٚیہِ چھُ وَنان پَتہٕ چھُ بیٛاکھ لڑکہٕ اسلم، ییٚمِس اسلم آسان چھُ ناو، اسلم چھُ وَنان، خر کیٛاہ چھُ کران؟ خر کیٛاہ چھُ کران؟ یعنی خر سٕنٛز شکل چھِ یَپٲرۍ کِنۍ دِتھ۔ اسلم چھُ وَنان اکرمس، خر کیٛاہ چھُ کران؟ اکرم چھُ جواب دِوان، خر چھُ بور ساران۔ یعنی اکرم دِوان چھُ اسلم نِس سوالس جواب، بور ساران، یعنی خر چھُ بور ساران۔ پتہٕ چھُ بیٛاکھ یہِ اسلم وَنان، اسلم بیٛاکھ یہِ لڑکہٕ وَنان چھُ، بیٛاکھ سوال پرٛژھان، گاو کیٛاہ چھِ دِوان؟ یعنی گاو کیٛاہ چھِ دِوان؟ گٲو ہُنٛد کیٛاہ فٲیدٕ چھُ؟ گاو کیٛاہ چھِ دِوان؟ اکرم چھُ وَنان، دۄد۔ یعنی گاو چھِ دِوان دۄد۔ گٲو ہُنٛد فٲیدٕ چھُ، گاو چھِ دِوان دۄد۔ اسلم وَنان چھُ سوال، گاو کیٛاہ چھِ دِوان؟ تہٕ اکرم چھُ دِوان اسلم نِس سوالس جواب، گاو چھِ دِوان دۄد۔ اکرم دِوان چھُ اسلم نِس سوالس جواب کہِ گاو چھِ دِوان دۄد۔ اسلم پرٛژھان چھُ بیٛاکھ سوال اکرمس، أمِس لڑکس، داند کیٛاہ چھُ کران؟ داند کیٛاہ چھُ کران؟ اسلم وَنان چھُ، داند کیٛاہ چھُ کران؟ اکرم چھُ جواب دِوان، اَلہٕ بَنٛدِ لَوان۔ یعنی زٔمیٖن واینَس منٛز چھُ داند اَلہٕ بَنٛدِ لَوان۔ اسلم، بیٚیہِ پَرٕ بہٕ یہِ۔ اسلم چھُ سوال پرٛژھان، داند کیٛاہ چھُ کران؟ یعنی داند کیٛاہ چھُ کران؟ داند سٕنٛز کٲم کیٛاہ چھِ؟ اکرم چھُ جواب وَنان اسلمس، اَلہٕ بَنٛدِ لَمان۔ یعنی داند چھُ اَلہٕ بَنٛدِ لَمان۔ پَتہٕ چھُ بیٚیہِ یِتھ پٲٹھۍ چھُ، یعنی سارنٕے ہُنٛد ناو، سارنٕے ہٕنٛز کٲم، کُس کیٛاہ کٲم کران چھُ۔ خر چھُ ساران بوٗر۔ خر چھُ ساران بوٗر۔ گُر چھُ لَمان ٹانٛگَس۔ گُر چھُ لَمان ٹانٛگَس۔ داند چھُ لَمان اَلہٕ بَنٛدِ۔ داند چھُ لَمان اَلہٕ بَنٛدِ۔ تہٕ گاو چھِ دِوان دۄد۔ گاو چھِ دِوان دۄد۔ ووٚژھ چھُ چٮ۪وان دۄد۔ یعنی ووٚژھ چھُ چٮ۪وان گوٚو دۄد۔ ووٚژھ چھُ چٮ۪وان دۄد۔ یِتھ پٲٹھۍ چھُ پرٛٮ۪تھ کانٛہہ پَنٕنۍ پَنٕنۍ کٲم، پرٛٮ۪تھ کانٛہہ پَنٕنۍ پَنٕنۍ کٲم کران۔ تہٕ یہِ سبق پَرو بیٚیہِ، بیٚیہِ پَرٕ بہٕ یہِ۔ داند آسیو تۄہہِ وٕچھمُت، داند چھُ آسان گرِ، یعنی یہِ چھُ زٔمیٖن واینَس لاگان، زٔمیٖن وایان، اَلہٕ بَنٛدِ لَمان، زٔمیٖن وایان، گُر چھُ ٹانٛگَس لَمان، ووٚژھ چھُ آسان گٲو ہُنٛد بَچہٕ، چھُ گٲو دۄد چٮ۪وان، ٹانٛگہٕ چھُ، ٹانٛگَس منٛز ٹانٛگہٕ چھِ سوارِ ساران۔ اسلم چھُ پرٛژھان سوال، گُر کیٛاہ چھُ کران؟ أمۍ سٕنٛدِس سوالَس چھُ اکرم جواب دِوان، ٹانٛگَس لَمان۔ یعنی گُر چھُ ٹانٛگَس لَمان۔ اسلم پرٛژھان چھُ بیٛاکھ سوال، خر کیٛاہ چھُ کران؟ یعنی کھَر کیٛاہ چھُ کران؟ اکرم چھُس جواب دِوان، بوٗر ساران۔ یعنی گُر ہسا چھُ بوٗر ساران۔ یِتھَے پٲٹھۍ چھُ اسلم پرٛژھان بیٛاکھ سوال، گاو کیٛاہ چھِ دِوان؟ یعنی اسلم چھُ سوال پرٛژھان، گاو کیٛاہ چھِ دِوان؟ اکرم دِوان چھُ اسلم نِس سوالس جواب۔ اکرم چھُ وَنان، دۄد۔ یعنی گاو چھِ دۄد دِوان۔ گاو چھِ دۄد دِوان۔ یِتھَے پٲٹھۍ چھُ بیٚیہِ پرٛژھان اسلم بیٛاکھ سوال، دانٛد کیٛاہ چھُ کران؟ یعنی دانٛد کیٛاہ چھُ کران؟ یِمن جانورن ہٕنٛز، چاروایَن ہٕنٛز شکل دِتھ، یہِ چھُ پرٛژھان اسلم سوال، دانٛد کیٛاہ چھُ کران؟ اکرم چھُ دِوان اسلم نِس سوالس جواب۔ اکرم چھُ وَنان أمِس جواب، اَلہٕ بَنہِ لَمان۔ یعنی دانٛد چھُ اَلہٕ بَنہِ لَمان۔ دانٛد چھُ اَلہٕ بَنہِ لَمان۔ یِتھَے پٲٹھۍ چھُ پَتہٕ وَنان، پرٛٮ۪تھ کانٛہہ پَنٕنۍ پَنٕنۍ کٲم کران۔ یعنی پرٛٮ۪تھ کٲنٛسہِ چھِ پَنٕنۍ پَنٕنۍ صلٲحیت اللہ تعالیٰ ہن دِژمٕژ، تہٕ پرٛٮ۪تھ کٲنٛسہِ پَنٕنۍ پَنٕنۍ کٲم کران۔ کھَر چھُ ساران بوٗر۔ کھَر چھُ ساران بوٗر۔ گُر چھُ لَمان ٹانٛگَس۔ گُر چھُ لَمان ٹانٛگَس۔ دانٛد چھُ لَمان اَلہٕ بانہِ۔ دانٛد چھُ لَمان اَلہٕ بانہِ۔ گاو چھِ دِوان دۄد۔ ووٚژھ چھُ چٮ۪وان دۄد۔ ووٚژھ چھُ چٮ۪وان۔ پٔرِو تہٕ لیکھِو۔ کھَر چھُ ساران بوٗر، گاو چھِ دِوان دۄد، گُر چھُ لَمان ٹانٛگَس۔ کھَر چھُ ساران بوٗر۔ ٹاٹھیو بچو، پٔرِو تہٕ لیکھِو پننٮ۪ن کاپین پٮ۪ٹھ۔ کھَر چھُ ساران بوٗر، گاو چھِ دِوان دۄد، گُر چھُ لَمان ٹانٛگَس۔ پَتہٕ چھِ کینٛہہ لفظ، یِم لیکھِو لفظ پننٮ۪ن کاپین پٮ۪ٹھ، یعنی دۄد، گۄڈ، دۄگ، تھۄتھ۔ دۄد، گۄڈ، دۄگ، تھۄتھ۔ لفظ بنٲیِو۔ مثال، گاف، الف، واو، گاو۔ یعنی یِم چھِ الگ الگ لفظ، الگ الگ حرف، تہٕ یِم چھِ جُراوٕنۍ، یُتھ یِمن پنُن لفظ بنہِ، یُتھ یِمن لفظ بنہِ۔ اکھ حرف چھُ گاف، گافس سۭتۍ ترٛاوو أسۍ الف، الفس سۭتۍ ترٛاوو واو، یہِ گوٚو گاف، الف، واو، گاو۔ بیٛاکھ لفظ چھُ کیف، بیٛاکھ حرف چھُ کیف، کیفس سۭتۍ چھُ ترٛوومُت الف، الفس چھُ واو، یہِ گوٚو کیف، الف، واو، بنیٛاو لفظ یہِ کاو۔ بیٛاکھ حرف چھُ نوٗن، نوٗن، الف، الف پتہٕ چھُ واو، گوٚو نوٗن، الف، واو۔ اَتھ چھُ بنان لفظ ناو۔ یِتھ پٲٹھۍ چھُ بیٚیہِ بیٛاکھ حرف واو، بیٚیہِ چھُ الف، پتہٕ چھُ واو بیٚیہِ، گوٚو واو، الف، واو، گوٚو واو، یعنی واو گوٚو ہوا۔ جواب لیکھِو یِمَن سوالَن، اَتھ چھِ کینٛہہ سوال، یِمَن سوالَن لیکھِو جواب۔ یعنی بوٗر کُس چھُ ساران؟ اَتھ کیٛاہ جواب؟ بوٗر کُس چھُ ساران؟ یعنی کھَر، بوٗر چھُ ساران کھَر۔ ٹنٛگَس کُس چھُ لَمان؟ ٹنٛگَس کُس چھُ لَمان؟ ٹنٛگَس چھُ لَمان گُر۔ دۄد کُس چھُ چٮ۪وان؟ یعنی گوٗ کُس چھُ دۄد چٮ۪وان؟ تَس کیٛاہ وَنان چھِ؟ ووٚژھ۔ یعنی گوٗ چھُ چٮ۪وان دۄد۔ گوٗ کُس دۄد چھُ چٮ۪وان؟ ووٚژھ دۄد۔ گوٗ چھُ ووٚژھ چٮ۪وان دۄد۔ دۄد کُس چھُ چٮ۪وان؟ ووٚژھ۔ یہِ تھٲیِو یاد، ٹاٹھیو بچو، یِم سوال، یہِ سبق پٔرِو، یِم سوال پٔرۍ اَسہِ، یِم سوال لیکھِو تُہۍ پنٛنٮ۪ن کاپین پٮ۪ٹھ تہٕ کٔرِو یاد۔ ٹاٹھیو بچو، آز گوٚو یُتُے، خدا حافظ۔